السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دٮ۪درٲنۍ، کلاس 8، سبق نمبر 3۔ اَمِکۍ چھِ أسۍ آز کَرٕنۍ کوسچنٕز۔ گۄڈٕنیُک سوال چھُ لفظ تہٕ معنی کِتابہِ پٮ۪ٹھ کٔرِو یاد، یعنی کہِ یِم چھِ تُہنٛزِ کِتابہِ پٮ۪ٹھ۔ سوال نمبر 2 چھُ جواب لیکھِو، راز کھیم گُپتَس کُس بوٚڑ عٲب اوس؟ یعنی راز کھیم گُپتَس کُس بوٚڑ عٲب اوس؟ اَمیُک جواب چھُ، راز کھیم گُپتَس اوس بوٚڑ عٲب زِ سُہ اوس کَنہِ لَرِ، یعنی سُہ اوس پرٛٮ۪تھ بوٗزمٕژ کَتھِ پٮ۪ٹھ واش کَڑنَے عمل کَران۔ یعنی کہِ یہِ بوٚڑ عٲب اوس تٔمِس، سُہ اوس کُنہِ تہِ کَتھِ اوس سُہ کیٛاہ اوس کَران کٲم، واش کَڑنَے اوس تَتھ پٮ۪ٹھ عمل کَران۔ راز کھیم گُپت کَمہِ بٮ۪مارِ سۭتۍ موٗز؟ راز کھیم گُپت موٗد ہۄلہٕ ہَچہِ بٮ۪مارِ سۭتۍ۔ کَمہِ سۭتۍ؟ ہۄلہٕ ہَچہِ بٮ۪مارِ سۭتۍ۔ ترٛیٚیِم سوال چھُ، دٮ۪درانہِ کیٛازِ پیوٚو حکوٗمتُک کٲم کار پانہٕ چلاوُن؟ اَمیُک جواب چھُ، راز کھیم گُپت سُنٛد نیٚچو ابھیمنیو اوس نابالغ، ییٚمہِ مۄکھٕ سُہ ہیٚکہِ ہے نہٕ حکوٗمت چلٲوِتھ۔ اَوٕ پیوٚو دٮ۪درانہِ پانَے کٲم کار چلاوُن۔ ژوٗرِم سوال چھُ، دٮ۪درانہِ کیٛاہ کوٚر حکوٗمت بچاونہٕ خٲطرٕ؟ اَمیُک جواب چھُ، حکوٗمت بچاونہٕ خٲطرٕ بیٚہنوو دٮ۪درانہِ نابالغ ابھیمنیو تختس تہٕ کٲم کار چلووُن پانہٕ۔ تہٕ اَمیُک پوٗنٛژِم سوال چھُ، ٲخری ؤرین منٛز کم رٕژ کامہِ کرِ دٮ۪درانہِ؟ اَمیُک جواب چھُ، ٲخری ؤرین منٛز بنٲوۍ تٔمۍ واریاہ مندر، شہر تہٕ گام کٔرِن آباد، مُسافِرن ہٕنٛدِ خٲطرٕ کٔرِن سراے تہِ تعمیٖر۔ تعمیٖر ہٮ۪کو أسۍ یِتھ پٲٹھۍ تہِ، اگر لیکھو أسۍ تعمیٖر، یِتھ پٲٹھۍ تہِ چھُ ٹھیٖک تہٕ یِتھ پٲٹھۍ تہِ چھُ، یِتھ پٲٹھۍ تہِ ہٮ۪کو أسۍ لیکھِتھ۔ دٮ۪درانہِ کُس تہٕ کِتھ کٔنۍ ژور پنُن ولی عہد؟ دٮ۪درانہِ ژور سنگرام راج پنُن ولی عہد۔ تٔمۍ أنۍ پنٕنۍ بابتھٕر پانس نِش تہٕ دِتُن ژوٗنٛٹھ یِمن برونٛہہ کُن دٔرِتھ۔ یِمو دِژ تھپھ تہٕ لٲگۍ ژونہِ۔ مگر سنگرام راج نٲوِکۍ بابتھٕرن کٔر ژھۄپہٕ کٔرِتھ ژوٗنٛٹھۍ جمع۔ دٮ۪درانہِ ییٚلہِ یِمس پرُژھ زِ ژےٚ کِتھ کٔنۍ کٔرِتھ یِم ییٖتۍ ژوٗنٛٹھۍ جمع، تٔمۍ ووٚننس، باقین شُرٮ۪ن ہٕنٛدۍ ژونہٕ کِنۍ۔ یہِ جواب بوٗزِتھ بنووُن سنگرام راج پنُن ولی عہد۔ ولی عہد گوٚو یُس بادشاہ پننہِ حیٲتی زندگی منٛز پانس پتہٕ یُس بادشاہ یِنہٕ وول آسہِ، یُس تٔمِس تختس پٮ۪ٹھ بیٚہہِ، تٔمۍ سُنٛد ناو کرِ کیٛاہ اعلان۔ اَمیُک ترٛیٚیِم سوال چھُ، تِتھۍ جملہٕ بنٲیِو یِمن منٛز بۄنہٕ کَنہِ درجہٕ محاورٕ ورتاونہٕ آسن آمٕتۍ۔ محاورٕ لیکھِو معنی تہِ۔ وٕچھِو سا گوٚبرو۔ گۄڈٕنیُک محاورٕ چھُ لوٚر آسُن۔ لوٚر آسُن گوٚو لوے کھے تھاوٕنۍ۔ بدکار لوٗکن چھِ ہمیشہ بُرٕ کامٮ۪ن لوٚر آسان۔ بدکار لوٗکھ چھِ ہمیشہ بُرٕ کامٮ۪ن لوٚر آسان۔ سۄنہٕ سٲے کرُن گوٚو مالا مال کرُن۔ قٲبِل تہٕ محنتی شُرۍ چھِ وِزِ وِزِ ینامو سۭتۍ سۄنہٕ سٲے کرنہٕ یِوان۔ کنگس گگر پھٹٕنۍ گوٚو یُتھُے نیاے وۄتھُن۔ یعنی کیٛاہ دَپان؟ کنگس گگر پھٹٕنۍ گوٚو نیاے وۄتھُن۔ رِشوت رٔٹِتھ پھٔٹ آفسہٕ کلرکن کنزس گگر۔ رِشوت۔ ییٖل اَنُن گوٚو ماتحت بناوُن، تنگ اَنُن۔ پُلسن أنۍ ژوٗر چوب دِتھ ییٖل۔ یعنی ماتحت کٔرِن، تنگ أنِکھ۔ کَن بَرٕنۍ گٔے پتہٕ کنہِ کٲنٛسہِ ہٕنٛز کتھ کانٛہہ بوزناوُن۔ چپرٲسۍ چھِ ماسٹر جیَس اقبال احمدس خلاف کَن بٔرمٕتۍ۔ چپرٲسۍ، ہا؟ کَنہِ کیُل روزُن۔ کَنہِ کیُل روزُن گوٚو وۄچھس کھٔنِتھ روزُن۔ رشیٖدن کوٚر اَسہِ پٮ۪ٹھ ظُلم، مےٚ روٗز عمرِ کَنہِ کیُل۔ کَنہِ کیُل گوٚو ضد آسُن تہِ۔ کاڑٮ۪ن سٕسر گژھُن گوٚو ہُشار گژھُن۔ نۄقصان گژھنہٕ پتہٕ واریاہ کٲلۍ ہیوٚتُن رشیٖدنٮ۪ن کاڑٮ۪ن سٕسر گژھُن۔ زسمہٕ بیٚہناوٕنۍ، کمزور کرُن۔ مظفر حسین بیگن بیٚہنوو دُشمن الیکشن زیٖنِتھ زسمہٕ۔ أچھ منٛز کِٹُر گوٚو کھرٕوُن۔ محلہٕ زِٹھِس خلاف کتھ کٔرِتھ بیٚہنوو رشیٖد أچھ منٛز تٔمِس کِٹُر۔ محلہٕ زِٹھِس خلاف کتھ کٔرِتھ بنیو رشیٖد أچھ منٛز تٔمِس کِٹُر۔ اَمہِ پتہٕ چھُ بیٛاکھ سوال، خٲلی جاے پٔرِو بۄنہٕ کَنہِ دِنہٕ آمتیو شخصہٕ اِشارٕ ناوتو سۭتۍ۔ أسۍ، تِم تہٕ ہُم۔ شخصہٕ اِشارٕ ناوُت کیٛاہ گوٚو؟ شخصہٕ اِشارٕ ناوُت گوٚو جواب، بہٕ آس، أسۍ آے، ژٕ آکھ، تُہۍ آوٕ، سُہ آو، تِم آے، ہُہ آو، ہُم آے، مےٚ کھیوٚو بَتہٕ، اَسہِ کھیوٚو بَتہٕ۔ بہٕ آس، أسۍ آے، أسۍ آے، ژٕ آکھ، تُہۍ آوٕ، سُہ آو، تِم آے۔ ہُہ آو، ہُم آے۔ مےٚ کھیوٚو بَتہٕ، اَسہِ کھیوٚو بَتہٕ۔ تہٕ اَمیُک بیٛاکھ سوال چھُ، پوٗنٛژِم سوال، کامبل چھِ جِگرٕچ بٮ۪مٲرۍ۔ یِتھَے پٲٹھۍ بٔرِو خٲلی جایہِ۔ اَنیو ژاس، اَنتَم روز، میوٚنٛد سِل۔ ڈیش ڈیش أچھَن ہٕنٛز بٮ۪مٲرۍ، اَنتَم روز۔ ڈیش ڈیش چھِ ژَمہِ ہٕنٛز بٮ۪مٲرۍ، میوٚنٛد۔ ڈیش ڈیش سِنٕچ بٮ۪مٲرۍ، ژاس۔ ڈیش ڈیش شوٗشٕچ بٮ۪مٲرۍ، سِل۔ ڈیش ڈیش أچھَن ہٕنٛز بٮ۪مٲرۍ، اَنیو۔ پَتہٕ چھِ نَر ناوتَس مُقابل مَد ناوت تہٕ مَد ناوتَس مُقابل نَر ناوت۔ اَمہِ خٲطرٕ بَناوو أسۍ الگ ویٖڈیو اَکھ۔ اُمید آسہِ کہِ تۄہہِ آسیو یوٚتام سَمجھَس منٛز۔ یِتھَے پٲٹھۍ چھِ پنٛنہِ کاپی پٮ۪ٹھ لیکھُن، بَناوان چھِ کاپی۔